ہسا کٔشیٖرِ ہِنٛدِس چھُ کنسپٹ، اگر نہٕ أسۍ مقام کھسو، بٲرِش پیٚیہِ نہٕ زٕہٕنۍ۔ ییٚتہِ چھُ لُکن کنسپٹ، آبس چھُ آگُر کتہِ؟ مقامس منٛز۔ یہِ چھُ لوٗکن تصور ییٚتہِ۔ اگر مقام کھسن نہٕ لوٗکھ، ییٚتہِ چھُ باسان لوٗکن زن تہِ گژھِ قحط سٲلی، زن تہِ گژھِ خۄشک سٲلی۔ کیازِ سا؟ آبس چھُ آگُر مقام۔ اگر کینٛہہ ہیوٚر بۄن گوٚو، آگُر گژھِ بنٛد، آب میلہِ نہٕ کٔشیٖرِ، ییٚتہِ میلہِ نہٕ کٔشیٖرِ کِہیٖنۍ۔ اَکہِ دۄہ ووٚن مےٚ أکۍ نفرن یی، مےٚ دوٚپمَس، "بایا، ٹھیٖک حظ چھُ، کٔشیٖرِ چھُ مقام آگُر، مےٚ ووٚن تہٕ امریکہس کتہِ آب میلان؟ تِمن کتہِ تتھ آگُر؟ پٮ۪ٹھ چھِنہٕ تتہِ آستان تہِ، تتہِ چھِنہٕ آستان تہِ کِہیٖنۍ، تتہِ چھِنہٕ قبر پرستی تہِ زیادٕ کِہیٖنۍ۔ مُمکِن چھُ تتہِ آسہِ، عرب دُنیاہس منٛز چھَنہٕ قبر پرستی کُنے جایہِ، بیٚیہِ چھُ ڈیزرٹڈ لینڈ، تتہِ چھُ صرف ریگِستان، دوٗر دوٗر تام چھُنہٕ آبُک نامو، تِمن کتہِ آب میلان؟" رۄب چھُ سمجھاوان، توحیٖد سمجھو، یہِ چھُنہٕ جھگڑٕ تہٕ لڑٲے کینٛہہ۔ رۄب سُنٛد توحیٖد چھُ سمجھُن، رۄب سُنٛد کُنیر چھُ سمجھُن۔ اللہ تعالیٰ وٕچھِو کیٛاہ فرماوان، "وَأَنزَلَ لَكُم مِّنَ السَّمَاءِ مَاءً۔" ییٚلہِ حظ یِم اعتراف کرن، زٔمیٖن کوٚر رۄبن پٲدٕ، آسمان کوٚر رۄبن پٲدٕ، یِمن ؤنِو کُس چھُ سُہ یُس آسمان پٮ۪ٹھ کرن بٲرِشہِ ہُنٛد نزوٗل؟ اگر رۄب کرِ بٲرِش بنٛد، سٲری لُکھ گژھن جمع، دپن أسۍ ترٛاوو بٲرِش، ہیٚکہِ نا ترٛٲوِتھ؟ اگر رۄب ترٛاوِ بٲرِش، پتہٕ کرِ نہٕ بنٛدٕے، سٲری لُکھ گژھن جمع، دپن وۄنۍ گٔژھ بنٛد گژھٕنۍ، ہیٚکہِ نا بنٛد کٔرِتھ؟ کِہیٖنۍ ہیٚکن نہٕ کٔرِتھ۔ ییٚمۍ پِترن پوٗرٕ زندگی محمد رسول اللہ صلی اللہ علیہ وسلمس دفاع کوٚر، ابو طالبس بیٖٹھ شاندس پٮ۪ٹھ، امہِ پتہٕ ووٚنہس، اے میانہِ شفیق پِتُر، اکہِ لٹہِ پَر تہٕ لا الہ الا اللہ۔ بہٕ بناوٕ ہا پروردگار سٕنٛدِس دربارس منٛز حجت، بہٕ کرٕ ہا رۄبس زارٕ پار، دیُتُے رۄب دیٖہو جہنم نِش نجات۔ رۄبن ووٚن، "انک لا تہدی من احببت ولکن اللہ یہدی من یشاء۔" ابو طالب موٗد کتھ پٮ۪ٹھ؟ آباء و اجدادن ہٕنٛدِس دیٖنس پٮ۪ٹھ۔ تٔمۍ کوٚر نہٕ اسلام قبوٗل۔ تٔمۍ دوٚپ، بہٕ چھُس تٔتھۍ دیٖنس پٮ۪ٹھ، یتھ دیٖنس پٮ۪ٹھ میٲنۍ اجداد ٲسۍ، یتھ دیٖنس پٮ۪ٹھ میٲنۍ آبا ٲسۍ۔ تٔمۍ کوٚر نہٕ دیٖن قبوٗل، تٔمۍ کوٚر نہٕ اسلام قبوٗل۔ رۄبن ووٚننس، اے محمد صلی اللہ علیہ وسلم، چٲنۍ کٲم حظ چھِ تبلیغ کرٕنۍ، چٲنۍ کٲم حظ چھُ واز پرُن۔ ہدایت چھُنہٕ تُہنٛدِس اختیارس اندر، ہدایت چھَنہٕ تُہنٛز کٲم، ہدایت چھُ در دست حضرت اللہ جل شانہ۔ من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له ومن يضلله فلا هادي له. أشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن محمدا عبده ورسوله. أما بعد، يا أيها الذين آمنوا اتقوا الله حق تقاته ولا تموتن إلا وأنتم مسلمون. يا أيها الناس اتقوا ربكم الذي خلقكم من نفس واحدة وخلق منها زوجها وبث منهما رجالا كثيرا ونساء، واتقوا الله الذي تساءلون به والأرحام، إن الله كان عليكم رقيبا. يا أيها الذين آمنوا اتقوا الله وقولوا قولا سديدا. يصلح لكم أعمالكم ويغفر لكم ذنوبكم، ومن يطع الله ورسوله فقد فاز فوزا عظيما. ألا فإن خير الحديث كتاب الله، وخير الهدي هدى محمد صلى الله عليه وسلم، وشر الأمور محدثاتها، ألا وكل محدثة بدعة، وكل بدعة ضلالة، وكل ضلالة في النار. يقول الله تعالى وتبارك في الكلام المجيد والفرقان الحكيم بعد أعوذ بالله من الشيطان الرجيم: فاعلم أنه لا إله إلا الله. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم أعز الإسلام والمسلمين وذلل الكفر والكافرين. اللهم إنا نسألك علما نافعا وعملا متقبلا ورزقا حلالا طيبا. رب ارحمهما كما ربياني صغيرا. واغفر لنا وللمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات، إنك غافر الذنوب والخطايا، برحمتك يا أرحم الراحمين. آمين يا رب العالمين. یِم غم تہٕ ستم سٲنِس ژٔلراوِ خۄدا سون۔ أنٛدرِم تہٕ نیٚبرِم دٲدۍ از بلراوِ خۄدا سون۔ یِم غم تہٕ ستم سٲنۍ از ژٔلراوِ خۄدا سون۔ بے شک چھُ گۄنہو سۭتۍ بٔرِتھ سانہِ جسمٕکۍ تان۔ بے شک چھِ گۄنہو سۭتۍ بٔرِتھ سانہِ جسمٕکۍ تان۔ اُمید چھم پرٛٮ۪تھ داغ از نہناوِ خۄدا سون۔ أنٛدرِم تہٕ نیٚبرِم دٲدۍ از بلراوِ خۄدا سون۔ حمد و ثنا، بزرگی و برتری اللہ رب العزتس حق تہٕ سزاوار، یُس اللہ تعالیٰ سون حقیقی خالق تہٕ سون حقیقی مالک، سون مربی، اسہِ پرورش کرن وول، خبرگیری کرن وول، نگہبانی کرن وول، ییٚمہِ کائناتُک حاکم، ییٚمہِ کائناتُک مدبر تہٕ منتظم، فرمان روا ییٚمہِ کائناتُک۔ درود تہٕ سلام ٲسِن سید الاولین والآخرین حضرت محمد رسول اللہ صلی اللہ علیہ وسلمن، یِم اللہ تعالیٰ ہن مبعوث فرمٲے انسانیتس کُن، یِمن پٮ۪ٹھ ایمان انُن واجب، یِمن پٮ۪ٹھ درود و سلام سوزٕنۍ عظیم عبادت۔ اکہِ پھِرِ پرو سٲری أسۍ درود، اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللہ تعالیٰ واتنٲیِن بالخصوص ییٚمہِ مجلسہِ ہٕنٛدِ طرفہٕ، بالعموم تمام مسلمانن ہٕنٛدِ طرفہٕ درود و سلام بر ذات اقدس خیر الانام حضرت محمد عربی صلی اللہ علیہ وسلم۔ حمد و ثنا تہٕ درود و سلام بعد، امہِ برونٛہہ کہِ أسۍ کرو پنُن عنوان تُہنٛدِس خدمتس اندر پیش۔ بہٕ کرٕ گُزٲرِش، یِم پتھ کُن چھِ سٲنۍ بٲے بِہِتھ، یِم یِن سٲری نزدیٖک۔ یِم بُزرگ چھِ، تِم بیٚہن پننٮ۪ن پننٮ۪ن جاین۔ جوان بیٚہن سٲری نزدیٖک۔ قرآنِ مُقدسس منٛز چھُ اکھ سوٗرٕ، اتھ چھِ أسۍ سورہ نمل ونان۔ برائے کرم گُزٲرِش، مُکمل گوش تھاوٕنۍ، ونن وول کیٛاہ چھُ ونان۔ قرآنِ مُقدسس منٛز چھُ سوٗرٕ اکھ، اتھ سوٗرس چھِ ونان سورہ نمل۔ نمل چھِ أسۍ کٲشِر پٲٹھۍ ونان کٔمِس؟ نمل چھِ أسۍ ونان ریٚیہِ۔ گوٚو، اتھ سوٗرس منٛز آسہِ یقیناً ریٚیہِ ہُنٛد تذکرٕ۔ أتھۍ سورہ نملہٕ کِس 59مِس آیتس منٛز چھُ رب فرماوان، اللہ تعالیٰ کران بیان، قل الحمد لله وسلام على عباده الذين اصطفى۔ قاف لام۔ ییٚلہِ قل آسہِ آیت کِس آغازس منٛز، امیُک مطلب گوٚو، فرمٲیِو یا رسول اللہ صلی اللہ علیہ وسلم۔ اللہ تعالیٰ چھُ فرماوان، قل الحمد لله، اے محمد صلی اللہ علیہ وسلم، تُہۍ فرمٲیِو، الحمد للہ، سٲری تعریف ٲسِن اللہ تعالیٰ ہس۔ تمام قسمٕکۍ تعریف ٲسِن اللہ تعالیٰ ہس۔ وسلام على عباده الذين اصطفى۔ بیٚیہِ ٲسِن سلام اللہ تعالیٰ سٕنٛدٮ۪ن برگزیدٕ بندن۔ اللہ تعالیٰ سٕنٛدۍ برگزیدٕ بندٕ گٔے انبیاء کرام علیہم الصلوۃ والسلام۔ یِمن پٮ۪ٹھ ٲسِن سلام، یِمن پٮ۪ٹھ ٲسِن سلامتی۔ اے محمد صلی اللہ علیہ وسلم، تُہۍ فرمٲیِو، آللہ خیر عما یشرکون۔ سبحان اللہ۔ وٕچھِو، اللہ تعالیٰ کِتھ پٲٹھۍ چھُ اَسہِ سورہ نملس منٛز توحید فکرِ تاران۔ اللہ تعالیٰ کِتھ پٲٹھۍ چھُ پنُن کُنٮ۪ر فکرِ تاران۔ پتہٕ چھِ الگ کتھ، کانٛہہ سمجھا یا نہ سمجھا، کانٛہہ مانیا یا نہ مانیا۔ محمد عربی صلی اللہ علیہ وسلم آو بیان کرنہٕ، انک لا تہدی من احببت ولکن اللہ یہدی من یشاء۔ یہِ گٔے اکھ آیت۔ اے محمد صلی اللہ علیہ وسلم، ہدایت چھُنہٕ تُہنٛدِس دستِ اختیارس اندر، ہدایت چھُ در دستِ حضرت اللہ جل شانہ جل ذکرہ۔ ہدایت نہ حض چھُنہٕ تۄہہِ تام۔ تُہنٛز کٲم چھِ تبلیغ کرٕنۍ، تُہنٛز کٲم چھِ کتاب و سنتٕچ تعلیٖم دِنۍ، تُہنٛز کٲم چھِ دعوت واتناوٕنۍ لُکن تام۔ یہِ چھِ الگ کتھ، کٔمِس دی ہدایت رب، کُس روزِ بے ہدایت۔ یہِ چھُنہٕ تُہنٛدِس اختیارس منٛز۔ اگر اختیار آسہِ ہے، ییٚلہِ بیچھایہِ شفیق پِترس شاندس پٮ۪ٹھ محمد عربی صلی اللہ علیہ وسلم۔ امہِ پتہٕ وناوہس، اے میانہِ شفیق پِتر، اکہِ لٹہِ پَر تہٕ زبٲنۍ لا الہ الا اللہ۔ سیرت چھنا زی ونان؟ پِترس پننِس بیٖٹھۍ، ییٚمۍ پِترن پوٗرٕ زندگی اسلامس دفاع کوٚر، ییٚمۍ پِترن پوٗرٕ زندگی محمد رسول اللہ صلی اللہ علیہ وسلمس دفاع کوٚر، ابو طالبس بیٖٹھۍ شاندس پٮ۪ٹھ۔ امہِ پتہٕ ووٚنہس، اے میانہِ شفیق پِتر، اکہِ لٹہِ پَر تہٕ لا الہ الا اللہ۔ بہٕ بناوٕ ہا پروردگار سٕنٛدِس دربارس منٛز حجت، بہٕ کرٕ ہا رۄبس زارٕ پار، دیُتُے رۄب دیٖہو جہنم نِش نجات۔ رۄبن ووٚن، انک لا تہدی من احببت ولکن اللہ یہدی من یشاء۔ ابو طالب موٗد کتھ پٮ۪ٹھ؟ آبا و اجدادن ہٕنٛدِس دیٖنس پٮ۪ٹھ۔ تٔمۍ کوٚر نہٕ اسلام قبوٗل۔ تٔمۍ دوٚپ، بہٕ چھُس تٔتھۍ دیٖنس پٮ۪ٹھ، یتھ دیٖنس پٮ۪ٹھ میٲنۍ اجداد ٲسۍ، یتھ دیٖنس پٮ۪ٹھ میٲنۍ آبا ٲسۍ۔ تٔمۍ کوٚر نہٕ دیٖن قبوٗل، تٔمۍ کوٚر نہٕ اسلام قبوٗل۔ رۄبن ووٚننس، اے محمد صلی اللہ علیہ وسلم، چٲنۍ کٲم حض چھِ تبلیغ کرٕنۍ، چٲنۍ کٲم حض چھُ واز پرُن۔ ہدایت چھُنہٕ تُہنٛدِس اختیارس اندر، ہدایت چھَنہٕ تُہنٛز کٲم، ہدایت چھُ در دست حضرت اللہ جل شانہ۔ یِتھے پٲٹھۍ فرمووُکھ بیٚیِس جایہِ قرآنِ مقدسس منٛز، اللہ تعالیٰ فرمان، فذکر انما انت مذکر لست علیہم بمصیطر۔ تُہۍ نہ حض چھِنہٕ داروگا اللہ تعالیٰ ہن مقرر کٔرمٕتۍ۔ تُہۍ چھِو نہٕ داروگا۔ جبرن کرنٲیہُکھ لوٗکھ دیٖن قبوٗل، جبرن کرنٲیہُکھ لوٗکھ توحیٖد قبوٗل، جبرن تٲرِو لوٗکن کتاب و سنتٕچ تعلیٖم فکرِ۔ فذکر انما انت مذکر۔ ژٕ روز نصیحت کران یا رسول اللہ صلی اللہ علیہ وسلم، یہِ چھِ چٲنۍ کٲم۔ لست علیہم بمصیطر، داروگ چھِو نہٕ تُہۍ، داروگ چھِو نہٕ تۄہہِ اللہ تعالیٰ ہن مقرر کٔرمٕتۍ۔ یہِ چھِ الگ کتھ، کٲنٛسہِ کتھ فکرِ تریا نہ تریا، کانٛہہ مانیا نہ مانیا، لیکن قرآن چھُ واضح، رۄب فرماوان، آللہ خیر عما یشرکون۔ اے محمد، بڑِ پٔرِو حض درود صلی اللہ علیہ وسلم۔ اے محمد صلی اللہ علیہ وسلم، تلہٕ حض یِمن مشرکینن ؤنِو، اللہ تعالیٰ چھا بہتر کِنہٕ تِم معبودانِ باطل چھِ بہتر یِم تُہۍ چھِوکھ مانان؟ رۄب چھا بہتر کِنہٕ تِم معبود چھِ بہتر یِم تُہۍ چھِوکھ مانان؟ اللہ تعالیٰ چھا بہتر کِنہٕ تِم شریٖک چھِ بہتر یِم تۄہہِ اللہ تعالیٰ ہس چھِو ٹھہراوان؟ یقیناً حض ونن یِم، اللہ تعالیٰ ہٕے چھُ بہتر۔ یقیناً ونن یِم، اللہ تعالیٰ ہٕے چھُ بہتر یا رسول اللہ صلی اللہ علیہ وسلم۔ اگر یہِ ووٚنُکھ رۄب چھُ بہتر، امہِ پتہٕ ؤنِہُکھ، امن خلق السماوات والارض۔ یِمن ؤنِو، اسہِ تٔرۍتو فکرِ، یہِ زٔمیٖن تہٕ آسمان کٔمۍ کوٚر پٲدٕ؟ یہِ کوٚرا اللہ تعالیٰ ہن پٲدٕ کِنہٕ یہِ کوٚر تُہنٛدیو معبودانِ باطلو پٲدٕ؟ یہِ کوٚرا اللہ تعالیٰ ہن یہِ زٔمیٖن تہٕ آسمان پٲدٕ کِنہٕ یہِ کوٚر پٲدٕ تِمو یِم تۄہہِ اللہ تعالیٰ ہس سۭتۍ چھُوکھ شریٖک ٹھہراوان؟ اگر یہِ سوال بہٕ نوگام کٮ۪ن پننٮ۪ن باین، بُزرگن، بچن ونہٕ، بہٕ دپکھ، ہے، مےٚ ؤنِو، آسمان تہٕ زٔمیٖن کٔمۍ کوٚر پٲدٕ؟ اللہ تعالیٰ ہنا کِنہٕ اللہ تعالیٰ ہس علاوٕ بدل کٲنٛسہِ؟ کٔمۍ حض کوٚر آسمان تہٕ زٔمیٖن پٲدٕ؟ یہِ چھِ غٲر تہِ مانان۔ یہِ چھِ غٲر تہِ مانان۔ یہِ چھِ تِم تہِ تسلیٖم کران، دپان ایشور چھُ ییٚمہِ کائناتُک اکھ۔ زٔمیٖن تہٕ آسمان پٲدٕ کرن وول چھُ اکھ اللہ تعالیٰ، the supreme authority of the universe۔ یہِ چھِ تِم تہِ تسلیٖم کران۔ اللہ تعالیٰ چھُ کِتھ پٲٹھۍ سمجھاوان، اے محمد صلی اللہ علیہ وسلم، یِمن ؤنِو، رۄب چھا بہتر کِنہٕ تِم یِم تُہۍ رۄبس چھِہوکھ شریٖک کران؟ اگر یِمو ووٚن رۄب چھُ بہتر، تیٚلہِ کٔرِہُکھ سوال، امن خلق السماوات والارض۔ یِمن ؤنِو، کٔمۍ کوٚر پٲدٕ زٔمیٖن تہٕ آسمان؟ زٔمیٖن تہٕ آسمان کوٚر یقیناً پٲدٕ حضرت رب کٔژن دۄہن منٛز کوٚر اللہ تعالیٰ ہن زٔمیٖن تہٕ آسمان پٲدٕ؟ تۄہہِ پتہ کینٛہہ؟ کٔژن دۄہن منٛز؟ شٮ۪ن دۄہن منٛز کوٚر اللہ تعالیٰ ہن زٔمیٖن تہٕ آسمان۔ برٛٮ۪سوار لوگ اللہ تعالیٰ ہن کائنات پٲدٕ کرُن، جمعہ دۄہ کوٚر اللہ تعالیٰ ہن یہِ مکمل۔ یہِ چھِ یہوٗد تہِ ونان، دپان برٛٮ۪سوار لٲج اللہ تعالیٰ ہن یہِ کائنات پٲدٕ کرٕنۍ، جمعہ تام کوٚرُن مکمل، شٮ۪ن دۄہن اندر کٔر اللہ تعالیٰ ہن یہِ کائنات سٲرٕے پٲدٕ۔ امہِ پتہٕ تھوٚک اللہ تعالیٰ، نعوذ باللہ۔ پتہٕ کوٚر تٔمۍ بٹوارِ دۄہ آرام۔ اوے چھِ یہوٗد دپان بٹوار چھُ مخصوٗص آرام خٲطرٕ، بٹوار چھُ مخصوٗص عبادت خٲطرٕ، یتھ تِم سپیشل پریئر چھِ ونان۔ تِم چھِنہٕ بٹوار کٲم کران۔ تِم چھِ دپان اللہ تعالیٰ ہن بنوو شٮ۪ن دۄہن زٔمیٖن تہٕ آسمان، پتہٕ تھوٚک سُہ، نعوذ باللہ۔ مگر أسۍ چھِ تِمن ونان، لا تأخذہ سنة، رۄب چھُنہٕ تھکان، تٔمِس نہ زامن، تٔمِس نہ نِندٕر۔ یعلم ما بین ایدیہم وما خلفہم ولا یحیطون بشیء من علمہ الا بما شاء وسع کرسیہ السماوات والارض ولا یؤودہ حفظہما وہو العلی العظیم۔ رۄب چھُ یتھ سٲرسٕے کائناتس سۭتۍ ڈیٖل کران۔ یتھ کائناتس سۭتۍ ڈیٖل کرٕنۍ چھنہٕ تٔمِس تھکراوان۔ اللہ تعالیٰ ہس چھنہٕ تھکاوٹ یِوان۔ رۄب چھُ تھکاوٹ نِش پاک، سُہ چھُ نِندرِ نِش پاک، سُہ چھُ زامنہِ نِش پاک۔ ییٚلہِ انسانس تھکاوٹ گژھان، جسم کران تھکاوٹ محسوٗس، امہِ پتہٕ چھِ زامنہِ گژھان۔ زامن چھِ غفلتٕچ ابتدا۔ پتہٕ ییٚلہِ مزید چھُ تھکاوٹ ہاوان جسم، پتہٕ چھِ انسانس پانے نِندٕر پٮ۪وان۔ نِندٕر چھِ غفلتُک انتہا۔ رۄب چھُ غفلت کہِ ابتدا نِش تہِ پاک، غفلت کہِ انتہا نِش تہِ چھُ اللہ تعالیٰ پاک۔ رۄب چھُ فرماوان، یِمن ؤنِو کٔمۍ کوٚر پٲدٕ زٔمیٖن تہٕ آسمان؟ شٮ۪ن دۄہن اندر کوٚر اللہ تعالیٰ ہن یہِ پٲدٕ۔ دُنیاہس اندر چھِ واریاہ مخلوق۔ پہاڑ، پہاڑ چھنہٕ حض مخلوق؟ کٔمۍ کوٚر پٲدٕ؟ اللہ تعالیٰ ہن۔ تارک کٔمۍ کٔرۍ پٲدٕ؟ اَسہِ چھِ یِم تارک نِکۍ باسان، مگر ییٚلہِ أسۍ یوٗنیوٲرٕس چھِنہ ریٖڈ کران، یِم فزکس چھِ پران یا یِم ساینس کِس دُنیاہس سۭتۍ وابستہٕ چھِ، تِم چھِ زانان آسمانس اندر چھِ کینٛہہ تارک تیٖتۍ بٔڑۍ، سایزٕ اعتبار، رۄقبہٕ اعتبار چھِ تِم زٔمیٖن کھۄتہٕ تہِ بٔڑۍ۔ تارک حض تارک۔ سن یُس چھُنہ، سُہ آفتاب یُس چھُ، sun itself is a star۔ آفتاب تہِ چھُ تارُکُے۔ یُس آفتاب چھُ، یہِ کیٛاہ چھُ؟ یہِ تہِ چھُ تارُک۔ اتھ چھِ اللہ تعالیٰ ہن زٕ چیٖز دِتمٕتۍ، اکھ ہیٖٹ، بیٚیہِ لایٹ۔ یہِ چھُ گرمی تہِ فراہم کران، روشنی تہِ فراہم۔ یہِ تہِ چھُ تارُکُے۔ آسمانس اندر چھِ تیٖتۍ بٔڑۍ تارک، سایز اعتبار، رۄقبہٕ اعتبار چھِ تِم زٔمیٖن کھۄتہٕ تہِ۔ تارک تہِ چھِ اللہ تعالیٰ سٕنٛدۍ مخلوق۔ کٔمۍ کٔرۍ پٲدٕ؟ اللہ تعالیٰ ہن۔ فزکسس منٛز چھِ أسۍ پران گلیکسیزن ہُنٛد اکھ کنسپٹ اکھ چھُ، یا میٹورایٹس، امیُک اکھ کنسپٹ اکھ چھُ۔ یتھ کائناتس منٛز چھِ تیٖژاہ گلیکسیز، ریٖڈ کوٗتاہ کرو؟ یہِ کائناتٕے ریٖڈ کرُن چھُ واریاہ زیادٕ مُشکل۔ یہِ چھِ تِژھ اکھ پہیلی، یہِ چھِ تِژھ اکھ پرٛژھا اکھ یۄس نہٕ حل چھِ گژھان، یہِ گٔیی نہٕ کٲنٛسہِ وُنیُک تام حل۔ بٔڑۍ بٔڑۍ نفر ؤتھۍ، یِمو یوٗنیوٲرٕس ڈِسکس کٔر۔ سٹیفن ہاکنگس ہیوٗ نفر اکھ ووٚتھ، أمۍ کٔر یوٗنیوٲرٕس ڈِسکس۔ تھامس ایلوا ایڈسنس ہیوٗ نفر ووٚتھ، أمۍ کٔر یوٗنیوٲرٕس ڈِسکس۔ البرٹ اینسٹاینس ہیوٗ بوٚڑ بارٕ ساینس دان ووٚتھ، فادر آف فزکس ییٚمِس أسۍ ونان، أمۍ کوٚر یوٗنیوٲرٕس ڈِسکس۔ مگر یِم ہیٚکۍ نہٕ اتھ سۭتۍ انصاف کٔرِتھ۔ یہِ چھُ اکھ تیُتھ اکھ کنسپٹ اکھ، یُس نہٕ انسان ڈِفاینٕے ہیٚکہِ الفاظن منٛز کٔرِتھ۔ یہِ وسیع سے وسیع تر کائنات سمجھُن چھُ انسانس محال۔ یہِ چھُنہٕ سمجھُن سہل تہٕ آسان، یہِ چھُ بڑٕ کرٛیوٗٹھ سمجھُن۔ عرض چھُ مےٚ کرُن، تارک تہِ چھُ رۄب سٕنٛدۍ مخلوق، چھَنہٕ حض؟ زوٗن کٔمۍ کٔر پٲدٕ؟ اللہ تعالیٰ ہن۔ عم يتساءلون عن النبأ العظيم الذي هم فيه مختلفون، كلا سيعلمون ثم كلا سيعلمون، ألم نجعل الأرض مهادا والجبال أوتادا وخلقناكم أزواجا وجعلنا نومكم سباتا وجعلنا الليل لباسا وجعلنا النهار معاشا وبنينا فوقكم سبعا شدادا وجعلنا سراجا وهاجا، وجعلنا سراجا وهاجا۔ اللہ تعالیٰ ہن کٔر زوٗن تہِ پٲدٕ، اللہ تعالیٰ ہن کوٚر آفتاب تہِ پٲدٕ۔ آفتابس آو وننہٕ سراج۔ قرآن مجیدن ووٚن، بیٚیہِ أکِس جایہِ لفظ، بیٚیِس أکِس جایہِ اوٚن قرآنن یہِ لفظ۔ کتٮ۪ن؟ وداعيا إلى الله بإذنه وسراجا منيرا۔ قرآنن کوٚر آفتاب خٲطرٕ لفظ استعمال سراج، یعنی پرٛزلوُن آفتاب۔ قرآنن کوٚر نبی رحمتس خٲطرٕ لفظ استعمال صلی اللہ علیہ وسلم سراجا، تُہۍ چھِو پرٛزلوٕنۍ آفتاب یا رسول اللہ۔ آفتابس آو سراج وننہٕ، نبی علیہ السلامس آو سراجا منیرا وننہٕ۔ آفتاب چھُ چمکان، ییٚلہِ آفتاب صُبحن طلوع چھُ گژھان، ییٚلہِ آفتاب صُبحن کھسان، روتلہِ ہُنٛد انہِ گوٚٹ چھُ دوٗر، انہِ گٔٹِس منٛز یِم چیٖز چھُپِتھ چھِ آسان، تِم چھِ ظٲہِر۔ نبی علیہ السلامس آو وننہٕ سراجا منیرا، تُہۍ چھِو پرٛزلوٕنۍ آفتاب۔ ییٚلہِ تِہنٛدِ نبوتُک آفتاب طلوع گوٚو، یتھ چیٖزس انہِ گٔٹۍ اوس نال وولمُت، سُہ انہِ گوٚٹ گوٚو، شرکہِ ہُنٛد انہِ گوٚٹ گوٚو دوٗر، ظلمتُک انہِ گوٚٹ گوٚو دوٗر۔ تمام چیٖزن ہٕنٛز حقیٖقت گٔے ظٲہِر تِتھے پٲٹھۍ، یِتھ پٲٹھۍ آفتاب طلوع گژھنہٕ سۭتۍ چیٖزن ہٕنٛز حقیٖقت ظٲہِر گژھان۔ روتلہِ درٛاو اِنسان، أمِس چھَنہٕ پَیی کھۄڈٕ موٚنٛڈ چھا بٕتھِ، کُل چھا بٕتھِ، سڑک چھا کِنہٕ کوچہِ چھُ، أمِس چھُنہٕ فِکرے تران یہِ انہِ گٔٹِس منٛز۔ مگر ییٚلہِ صُبحن آفتاب نیران، أمِس چھُ تمام چیٖزن ہٕنٛز حقیٖقت ظٲہِر۔ نبی علیہ الصلوۃ والسلام سٕنٛدِ نبوتُک آفتاب ییٚلہِ طلوع گوٚو، تمام چیٖزن ہٕنٛز حقیٖقت گٔے پانے کیٛاہ؟ ظٲہِر۔ یِم چھِ اللہ تعالیٰ سٕنٛدۍ مخلوٗق، زٔمیٖن اللہ تعالیٰ سٕنٛز مخلوٗق، آسمان اللہ تعالیٰ سُنٛد۔ کۭتیٛاہ مخلوٗق چھِ اللہ تعالیٰ ہَس؟ أسۍ ہٮ۪کوا شُمار کٔرِتھ؟ اللہ تعالیٰ سٕنٛدۍ مخلوٗق کۭتۍ حظ چھِ، ہٮ۪کوا شُمار کٔرِتھ؟ ما حظ ہٮ۪کو شُمار کٔرِتھ؟ تۄہہِ چھا پتہ مخلوٗقو منٛز کیٛاہ چھُ مضبوٗط تریٖن مخلوٗق؟ اللہ تعالیٰ سٕنٛدیو مخلوٗقو منٛز کیٛاہ چھُ مضبوٗط تریٖن مخلوٗق؟ پہاڑ چھا مضبوٗط، زٔمیٖن چھا مضبوٗط، آسمان چھا مضبوٗط، تارک چھا مضبوٗط، آفتاب چھا مضبوٗط، زوٗن چھا مضبوٗط؟ اللہ تعالیٰ سٕنٛدیو مخلوٗقو منٛز کیٛاہ چھُ مخلوٗق مضبوٗط ساروی کھۄتہٕ؟ اللہ تعالیٰ سٕنٛدیو مخلوٗقو منٛز چھُ ساروی کھۄتہٕ مضبوٗط تریٖن مخلوٗق، سُہ گوٚو آسمان۔ آسمانس کھۄتہٕ مضبوٗط چھُنہٕ۔ پتہٕ حظ ییٚتہِ چھِ أسۍ یہِ کٔژن تام فُٹن پٮ۪ٹھ یہِ مسجد کٔرمٕژ کھڑا۔ کۭتیاہ تھم چھِ لگٲوِتھ؟ کۭتۍ حظ تھم لگٲوِتھ؟ 10، 15، 20 تھم چھِ قریباً لگٲوِتھ۔ یوٗت بوٚڑ چھت، کُنہِ جایہِ چھا تھم؟ شگاب گوٚوا زانٛہہ اتھ؟ کرٛیک گوٚوا آسمانس زانٛہہ کُنہِ ساتہٕ؟ ہے، گۄبٮ۪ر گوٚو۔ ییٚتہِ چھِ سلیب ترٛاوان مکانس، اگر شِشتٕر گوٚو کم، صُبحٲے چھُ انجینئر دپان، یہِ چھُ لُڑٲیِتھ ژھٕنٕنۍ سٲرٕے سلیب، یتھ ہسا گژھِ کرٛیک، یہِ چھُنہٕ سیف مکان، یہِ چھَنہٕ سیف سلیب کینٛہہ۔ یوٗت بوٚڑ چھت چھُ اللہ تعالیٰ ہن مقرر کوٚرمُت پٮ۪ٹھ کنہِ یتھ زٔمیٖنس۔ کُنہِ جایہِ چھا شگافا نظرِ گژھان؟ کرٛیک گوٚوا تۄہہِ کُنہِ جایہِ نظرِ آسمانس؟ آسمان چھُ مضبوٗط تریٖن مخلوٗق۔ یہِ کٔمۍ کوٚر پٲدٕ؟ یہِ توحیٖد چھُ سمجھُن۔ بہٕ چھُس بیسک کنسپٹ تۄہہِ سمجھاوان، توحیٖد کیٛاہ چھُ آسان۔ اے محمد صلی اللہ علیہ وسلم، رۄب چھا بہتر کِنہٕ تِم معبوٗد یِم یِمو اللہ تعالیٰ ہس شریٖک ٹھہرٲے؟ یِمن وَن حظ، کٔمۍ کوٚر زٔمیٖن تہٕ آسمان پٲدٕ؟ وَأَنزَلَ لَكُم مِّنَ السَّمَاءِ مَاءً۔ یقیناً ونن یِم زٔمیٖن تہٕ آسمان کوٚر پٲدٕ رب العالمیٖنن۔ امہِ پتہٕ کٔرِہُکھ سوال، یا رسول اللہ صلی اللہ علیہ وسلم، وَأَنزَلَ لَكُم مِّنَ السَّمَاءِ مَاءً۔ ییٚلہِ حظ یِم ونن زٔمیٖن تہِ کوٚر رۄبن پٲدٕ، آسمان تہِ کوٚر رۄبن پٲدٕ، یِمن ؤنِو کُس چھُ سُہ یُس آسمان پٮ۪ٹھ کرن بٲرِش نٲزِل زٔمیٖنس اندر؟ کُس چھُ کران بٲرِش نٲزِل؟ تٔمِس ورٲے ہیٚکیٛاہ بٲرِش کانٛہہ ترٛٲیِتھ؟ اَہن سا، کٔشیٖرِ ہٕنٛدِس چھُ کنسپٹ، اگر نہٕ أسۍ مُقام کھسو، بٲرِش پیٚیہِ نہٕ زٕہٕنۍ۔ ییٚتہِ چھُ لُکن کنسپٹ، آبس چھُ آگُر کتہِ؟ مُقامس منٛز۔ یہِ چھُ لُکن تصور ییٚتہِ۔ اگر مُقام کھسن نہٕ لوٗکھ، ییٚتہِ چھُ باسان لوٗکن زن تہِ گژھِ قحط سٲلی، زن تہِ گژھِ خۄشک سٲلی۔ کیازِ سا؟ آبس چھُ آگُر مُقام۔ اگر کینٛہہ ہیوٚر بۄن گوٚو، آگُر گژھِ بنٛد، آب میلہِ نہٕ کٔشیٖرِ، ییٚتہِ میلہِ نہٕ کٔشیٖرِ کِہیٖنۍ۔ اَکہِ دۄہ ووٚن مےٚ أکۍ نفرن یی، مےٚ دوٚپمَس، "بایا، ٹھیٖک حظ چھُ، کٔشیٖرِ چھُ مُقام آگُر، مےٚ ووٚن تہٕ امریکہس کتہِ آب میلان؟ تِمن کتہِ تتھ آگُر؟ پٮ۪ٹھٕ چھِنہٕ تتہِ آستان تہِ، تتہِ چھِنہٕ آستان تہِ کِہیٖنۍ، تتہِ چھِنہٕ قبر پرستی تہِ زیادٕ کِہیٖنۍ۔ مُمکِن چھُ تتہِ آسہِ، عرب دُنیاہس منٛز چھَنہٕ قبر پرستی کُنے جایہِ، بیٚیہِ چھُ ڈیزرٹڈ لینڈ، تتہِ چھُ صرف ریگِستان، دوٗر دوٗر تام چھُنہٕ آبُک نامو، تِمن کتہِ آب میلان؟" رۄب وٕچھِو سمجھاوان، توحیٖد سمجھو، یہِ چھُنہٕ جھگڑٕ تہٕ لڑٲے کینٛہہ۔ رۄب سُنٛد توحیٖد چھُ سمجھُن، رۄب سُنٛد کُنیر چھُ سمجھُن۔ اللہ تعالیٰ وٕچھِو کیٛاہ فرماوان، وَأَنزَلَ لَكُم مِّنَ السَّمَاءِ مَاءً۔ ییٚلہِ حض یِم اعتراف کرن، زٔمیٖن کوٚر رۄبن پٲدٕ، آسمان کوٚر رۄبن پٲدٕ، یِمن ؤنِو کُس چھُ سُہ یُس آسمان پٮ۪ٹھ کرن بٲرِشہِ ہُنٛد نزوٗل؟ اگر رۄب کرِ بٲرِش بنٛد، سٲری لُکھ گژھن جمع، دپن أسۍ ترٛاوو بٲرِش، ہیٚکہِ نا ترٛٲوِتھ؟ اگر رۄب ترٛاوِ بٲرِش، پتہٕ کرِ نہٕ بنٛدٕے، سٲری لُکھ گژھن جمع، دپن وۄنۍ گٔژھ بنٛد گژھٕنۍ، ہیٚکہِ نا بنٛد کٔرِتھ؟ کِہیٖنۍ ہیٚکہِ نہٕ کٔرِتھ۔ بٲرِش برساون وول کُس؟ اللہ تعالیٰ۔ اور انداز چھُ کرُن، کتھ علاقس منٛز کۭژاہ بٲرِش چھِ برساوٕنۍ، یہِ چھُ زانان پانے ذاتِ ذوالجلال حضرت اللہ جل شانہ۔ یِہے بٲرِش چھِ برسان باغس، اتھ باغس منٛز چھُ ژوٗنٛٹھۍ گژھان تیار۔ یِہے بٲرِش چھِ برسان دانہِ زٔمیٖنس، اتھ دانہِ زٔمیٖنس چھُ دانہِ گژھان تیار۔ یِہے بٲرِش چھِ برسان ہاکہٕ کُلِس، اتھ ہاکہٕ کُلِس چھُ سبزی کُلہ گژھان تیار۔ یِہے بٲرِش چھِ برسان وارٮ۪ن، وارٮ۪ن منٛز چھِ تازٕ سبزی گژھان تیار۔ یِہے بٲرِش چھِ برسان کھۄڈن منٛز، کھۄڈن منٛز چھُ کرٛیٖل تہٕ کچھ کھسان تیار۔ کتھ جایہِ کۭژاہ بٲرِش ضروٗرت، کتھ جایہِ کۭژاہ بٲرِش چھِ ضروٗرت، کتھ جایہِ کتھ مقدارس منٛز چھِ بٲرِش ضروٗرت، یہِ چھُ زانان پانے ذاتِ ذوالجلال حضرت اللہ جل شانہ جل ذکرہ۔ أسۍ چھِ منٛزٕ نیران اسلام آباد۔ ویرناگ پٮ۪ٹھ ووت نفر، یہِ ووت اسلام آباد۔ اسلام آبادس چھُ آسان بٲرِش پٮ۪وان، یہِ کھسان پنُن گرٕ، یہِ واتان ویری ناگ، ییٚتہِ نہٕ آسان کُنہِ جایہِ بٲرِشہِ ہُنٛد نام و نِشان۔ تۄہہِ چھا حض گوٚمُت یہِ کُنہِ ساتہٕ؟ تجرُبس منٛز چھُ آمُت؟ أسۍ چھِ منٛزٕ وسان ویری ناگ، ییٚتہِ آسان بٲرِش پٮ۪وان، أسۍ واتان اسلام آباد، تتہِ نہٕ آسان بٲرِشہِ ہُنٛد قطرٕ تہِ پیوٚمُت۔ یہِ چھُ پانے زانان رۄب، کتھ علاقس چھِ مےٚ بٲرِش ترٛاوٕنۍ، کۭتِس مقدارس منٛز چھِ مےٚ بٲرِش ترٛاوٕنۍ، کم ساتہٕ چھم بٲرِش ترٛاوٕنۍ، امہِ بٲرِشہِ ہٕنٛدۍ نتٲیج کیٛاہ نیرن، یہِ آسیا خٲرس پٮ۪ٹھ مبنی کِنہٕ شرس پٮ۪ٹھ مبنی، امہِ بٲرِشہِ سۭتۍ واتیا فصلس نۄقصان کِنہٕ امہِ بٲرِشہِ سۭتۍ واتہِ فصلس فٲیدٕ۔ یہِ سورُے چھُ رب العالمین سٕنٛدِس اختیارس اندر، یہِ سورُے چھُ در دستِ حضرت اللہ جل شانہ۔ یہِ چھِ توحیٖد سمجھُن۔ وَأَنزَلَ لَكُم مِّنَ السَّمَاءِ مَاءً۔ ییٚلہِ زٔمیٖن آسمان کوٚر رۄبن پٲدٕ، امہِ پتہٕ ؤنِو یِمن کُس چھُ سُہ یُس آسمان پٮ۪ٹھ بٲرِش کران نٲزِل؟ تٔمِس ورٲے ہیٚکیا کانٛہہ بٲرِش نٲزِل کٔرِتھ؟ تٔمِس ورٲے ہیٚکہِ نہٕ بٲرِش نٲزِل کٔرِتھ۔ ہیٚکہِ حض کٔرِتھ؟ وٕچھِو رۄب کیٛاہ چھُ سمجھاوان۔ فَأَنبَتْنَا بِهِ حَدَائِقَ ذَاتَ بَهْجَةٍ۔ اے محمد صلی اللہ علیہ وسلم، یِمن ؤنِو، یِمن مشرکیٖنن ؤنِو، یِمن نہٕ یہِ توحیٖدٕے کاڑٮ۪ن منٛز فِکرِ تاران، یِہنٛدٮ۪ن کاڑٮ۪ن منٛز نہٕ توحیٖدٕے وسان، یِم سمجھٲیہُکھ۔ یِمن ؤنِو، ییٚلہِ بٲرِش چھِ پٮ۪وان، کُس چھُ امہِ بٲرِشہِ سۭتۍ باغاتن منٛز کُلۍ کران تیار؟ کُس چھُ تُہنٛدۍ باغات کران تیار؟ کُس چھُ سبز کُلۍ وۄپداوان؟ کیٛاہ یِہنٛدِس اختیارس منٛز اوسا کُل وۄپداوُن یا رسول اللہ صلی اللہ علیہ وسلم؟ کٲنٛسہِ ہٕنٛدِس اختیارس منٛز چھا سُہ ہیٚکہِ کُل وۄپدٲیِتھ؟ وٕچھ حض، زٔمیٖندار چھُ فیبرؤریَس منٛز گژھان، مارچَس منٛز گژھان، یہِ چھُ کھۄڈ کھنان، یہِ چھُ کُلہ تُلان تہٕ ترٛاوان کَتھ منٛز؟ کھالن وول کُس؟ کُل کھالن وول کُس حض؟ اللہ تعالیٰ۔ أتھۍ باغس اَکہِ ؤری نیران 500 پیٹہِ، بیٚیہِ ؤری چھُنہٕ 100 پیٹہِ تہِ وسان اتھ باغس۔ کُلۍ چھِ تِمے۔ اَکہِ ؤری نیران 100 پیٹہِ، بیٚیہِ ؤری سوزان ساسن منٛز اللہ تعالیٰ۔ کُلۍ چھِ تِمے۔ کُس چھُ سُہ یُس باغن منٛز کُلۍ چھُ کران تیار؟ سُہ چھُ حضرت اللہ جل شانہ جل ذکرہ۔ ما کان لکم ان تنبتوا شجرہا۔ یِمن باغاتن منٛز ہیٚکن نہٕ یِم کُلۍ وۄپدٲیِتھ کینٛہہ تہِ پانہٕ یا رسول اللہ۔ پننہِ اختیار ہیٚکن نہٕ یِمن باغاتن منٛز یِم کُلۍ کھٲلِتھ۔ یہِ چھُ رۄب سُنٛد اختیار، یہِ چھُ رۄب سُنٛد یژھُن، ییٚمہِ سٕنٛدِ یژھنہٕ سۭتۍ یِم کُلۍ چھِ گژھان تیار۔ یہِ حض چھُ اللہ تعالیٰ سُنٛد یژھُن، اے محمد صلی اللہ علیہ وسلم۔ أإله مع الله۔ یِمن ؤنِو، ییٚمۍ زٔمیٖن تہِ کوٚر پٲدٕ، آسمان تہِ کوٚر پٲدٕ، روٗد تہِ ترٛووُن، کُلۍ تہِ کھٲڑِن، مٮ۪وٕ تہِ کوٚرُن تیار، یِمن ؤنِو، أإله مع الله۔ کیٛاہ أمِس رۄبس شوٗبیا بیٚیہِ شریٖک کرُن کانٛہہ؟ کیٛاہ أمِس رۄبس ورٲے ہیٚکیٛاہ معبوٗد بیٚیہِ کانٛہہ ٲسِتھ؟ تۄہہِ ونہو بہٕ، یِتھِس رۄبس ورٲے ہیٚکیٛاہ معبوٗد بیٚیہِ کانٛہہ ٲسِتھ؟ ییٚمِس حظ ییٖژاہ قوت، یُس یوٗتاہ طاقت وول، أمِس رۄبس ورٲے ہیٚکیٛاہ بیٚیہِ کانٛہہ عبادتس لایق ٲسِتھ؟ دٔپِو، أمِس ورٲے ہیٚکہِ نہٕ عبادتس لایق ٲسِتھ۔ بل هم قوم يعدلون۔ سبحان اللہ، قرآن کیٛاہ چھُ سمجھاوان اَسہِ؟ بل هم قوم يعدلون۔ اے محمد صلی اللہ علیہ وسلم، امہِ باوجوٗد کرنٕے نہٕ یِم سٕنٛزوتھ قبوٗل۔ اعتراف کرن یہِ سورُے کرن وول چھُ حضرت اللہ، مگر امہِ باوجوٗد پکن نہٕ سیٚزرٕچہِ وتہِ پٮ۪ٹھ، یِم پکن نہٕ سیٚزِ وتہِ پٮ۪ٹھ امہِ باوجوٗد کینٛہہ۔ تیٚلہِ تہِ کرن یِم شرک۔ روٗد پیٚیہِ، یہِ کرن کٲنٛسہِ تارکس کُن منسوٗب۔ روٗد پیٚیہِ، یہِ کرن کٲنٛسہِ قبرِ وٲلِس کُن منسوٗب۔ باغاتن اندر وۄپدن کُلۍ، کُلٮ۪ن پیٚیَن مٮ۪وٕ، مٮ۪وٕ کرن پھلٲنِس کُن منسوٗب۔ یِم نہ حظ پکنَے امہِ باوجوٗد سیٚزِ وتہِ پٮ۪ٹھ، اعتراف کرن مگر مانن نہٕ کینٛہہ۔ آز چھنہٕ حظ یِہوٚے حالت سانٮ۪ن بستین منٛز؟ اعتراف کرن مگر مانن نہٕ کینٛہہ۔ امہِ پتہٕ چھُ رۄب سمجھاوان، أمن جعل الأرض قرارا وجعل خلالها أنهارا۔ سبحان اللہ۔ رۄبا، ژٕ کِتھ پٲٹھۍ چھُکھ اَسہِ فِکرِ تاران، مگر اَسہِ کم عقلن چھَنہٕ فِکرِ کتھ تران، اَسہِ چھُنہٕ سمجھ یِوان۔ اوے ٲسۍ سٲنۍ اسلاف ودان۔ ییٚلہِ تِم کُنہِ تہِ سوٗرٕ کِس آغازس منٛز ٲسۍ نا وٕچھان، رۄب چھُ قسم کھٮ۪وان۔ مثال، اللہ تعالیٰ چھُ فرمان قرآنس منٛز، "والعصر"، مےٚ چھُ قسم کمیُک؟ زمانُک۔ پتہٕ ٲسۍ اسلاف ودان۔ ییٚلہِ تِم وٕچھان ٲسۍ کُنہِ جایہِ چھُ اللہ تعالیٰ ہن قسم، سلف ٲسۍ اوٚش ترٛاوان چشمہٕ۔ تۄہہِ چھو پتہ کیازِ؟ تِم ٲسۍ دپان، أسۍ کۭتیاہ نابکار، سانہِ عقلہٕ کۭژاہ کمزور، أسۍ کۭتیاہ ہڑدرم ٲسۍ انسان۔ اسہِ سمجھاونہٕ باپتھ چھُ اللہ تعالیٰ ہس پٮ۪وان کیٛاہ کھیوٚن؟ قسم۔ سلف ٲسۍ ودان۔ وٕچھِو رۄب کِتھ پٲٹھۍ چھُ اَسہِ فِکرِ تاران۔ أمن جعل الأرض قرارا وجعل خلالها أنهارا۔ اے محمد صلی اللہ علیہ وسلم، یِمن ؤنِو، کُس چھُ سُہ ییٚمۍ زٔمیٖن بنٲو قرارٕچ جاے؟ ییٚمۍ زٔمیٖن بنٲو قرارٕچ، روزنٕچ جاے۔ یِم ساینس ییٚتٮ۪ن زانن، مُمکِن چھُ بُزرگن ترِ یہِ کتھ فِکرِ یا نہ ترِکھ۔ آز کل چھِ مُختٔلِف قٕسمٕچہِ کوٗشِشہٕ یِوان کرنہٕ۔ گاہے چھُ یِوان راکٮ۪ٹ سوزنہٕ، گاہے چھُ یِوان سپیس شِپ سوزنہٕ کوٚت؟ زوٗنہِ کُن۔ گاہے چھُ یِوان مارسس کُن، گاہے چھُ بدل پلانٹن کُن یِوان سوزنہٕ۔ یتھ کایناتس منٛز چھُنہٕ زٔمیٖنٕے یوت پلانٹ، زٔمیٖن چھُ سیارٕ اکھ۔ اکوے سیارٕ چھُنہٕ ییٚتہِ۔ راتھ تام اوس فزکس ونان نو سیارٕ چھِ ییٚمہِ ورٲے۔ پلانٹ چھُ وۄنۍ نو مور ایگزسٹ، سُہ چھُنہٕ وۄنۍ ایگزسٹے گژھان کُنہِ جایہِ پلانٹ۔ تیٚلہِ تہِ چھِ ساینس دان ونان کہِ قریباً قریباً چھِ ٲٹھ سیارٕ یِم زٔمیٖن کھۄتہٕ تہِ بٔڑۍ۔ زندگی چھا کُنہِ سیارس پٮ۪ٹھ؟ زوٗنہِ پٮ۪ٹھ چھا زندگی؟ زوٗنہِ پٮ۪ٹھ چھا زندگی؟ یَوٕ سوٗز ہندوستانن اکھ کامیاب تریٖن مِشن یُس ہندوستانن انجام دیُت۔ سُہ گوٚو چندریان۔ چندریان تھٲڈ یُس ہندوستانن اوترٕ سوٗز، یُس لانچ آو کرنہٕ کینٛہہ رٮ۪تھ برونٛہہ، اور اکھ سکسیسفل، اکھ کامیاب مِشن سپُد سُہ ثٲبت۔ زوٗنہِ ہٕنٛدِس ساوُتھ پولس منٛز کوٚر تٔمۍ تَمِکۍ راڈارن لینڈ۔ انسان گژھِ ہن بسنہِ زوٗنہِ پٮ۪ٹھ، ہیٚکہِ نا بٔسِتھ؟ اللہ تعالیٰ وٕچھِو سمجھاوان کیٛاہ آسہِ نا، چھُنہٕ قرآنٕے فِکرِ تران۔ تۄہہِ چھا پتہ ییٚتہِ کیٛازِ چھِ شرک زیادٕ، بیٚیہِ گُمرٲہی زیادٕ؟ اصل چھِنہٕ أسۍ قرآن پران۔ یِم زٕ پران، تِمن چھَنہٕ پَیی آسان أسۍ کیٛاہ چھِ پران۔ اگر اَسہِ قرآن ترِ نا فِکرِ، سارنٕے مسٲیلن کیٛاہ گژھِ؟ شرک گژھِ پانے ختم، توحید گژھِ پانے ظٲہِر۔ اَسہِ چھُنہٕ پتہٕ زیادٕ واز پرنٕچ ضروٗرت، مگر قرآن گژھِ اَسہِ سمجھ یُن۔ اَسہِ چھُنہٕ قرآنٕے فِکرِ تران، نہ چھُ اَسہِ غور کوٚرمُت قرآنن کٮ۪ن آیتن پٮ۪ٹھ۔ اَسہِ چھُ قرآن سمجھمٕژ عام کِتاب، اَسہِ چھُنہٕ زٕہٕنۍ تہِ تدبر کوٚرمُت قرآنس پٮ۪ٹھ کہِ یہِ چھَنہٕ عام فہمٕچ کِتاب، یہِ چھُ کلام اللہ۔ ییٚلہِ قرآنس پٮ۪ٹھ چھُ تدبر اکھ انسان کران، أمِس برونٛہہ کنہِ چھِ مُختٔلِف نُقاط ظٲہِر۔ یتھ آیتس پٮ۪ٹھ کٔرۍزیو تُہۍ غور، رۄب کیٛاہ چھُ سمجھاوان؟ رۄب دپان، کُس چھُ سُہ ییٚمۍ زٔمیٖن بنٲو ٹھہرنٕچ جاے، ییٚمۍ زٔمیٖن بنٲو قرارٕچ جاے؟ گوٚو، یتھ یونیورسس منٛز، یتھ کائناتس منٛز چھِ سیار واریاہ، مگر زندگی چھِ ایگزسٹ گژھان کتہِ؟ کتہِ حض؟ صرف زٔمیٖنس پٮ۪ٹھ۔ زوٗنہِ پٮ۪ٹھ گژھِ ہن لُکھ بسنہِ، ہیٚکہِ نا بٔسِتھ؟ ہوہٕچ چھِ کمی گۄڈے، تتہِ چھُنہٕ ہوہٕے تتھ مقدارس منٛز، یتھ مقدارس منٛز ہوا میسر گوٚژھ آسُن۔ اڑٮ۪ن جاین چھُ گریوِٹیشنل فورس بالکل زیٖرو، اڑٮ۪ن جاین چھُ گریوِٹیشنل فورس تیوٗت زیادٕ، تتہِ تُلہِ آزا اکھ قدم انسان، پتہٕ تُلہِ گنٹہٕ بعد بیاکھ قدم، یوٗتاہ چھُ گریوِٹیشنل پُل زیادٕ، کشش چھِ ییٖژ زیادٕ۔ گوٚو، کُنے جایہِ چھنہٕ لایف ایگزسٹ کران، زندگی ایگزسٹ کران، سوائے کیٛاہ؟ سوائے زٔمیٖن۔ وٕچھِو، کِتھ پٲٹھۍ چھُ رۄب فزکس اَسہِ فِکرِ تاران۔ اَسہِ چھُ باسان قرآن چھُ شاید عام کِتاب۔ قرآن چھُ سائیکالجی تہِ کُنہِ جایہِ ڈسکس کران، قرآن چھُ فزکس ڈسکس کران، قرآن چھُ یونیورس ڈسکس کران، قرآن چھُ میتھ، یتھ أسۍ وراثتُک علم چھِ ونان، قرآن چھُ میتھ ڈسکس کران۔ قرآن چھُ بہتریٖن کِتاب، قرآن چھُ رۄب سُنٛد کلام، یُس نٲزِل سپُد محمد عربی صلی اللہ علیہ وسلمس پٮ۪ٹھ۔ یہِ چھُ علومن ہُنٛد منبع، سورس آف نالج چھُ قرآن۔ یِتھ پٲٹھۍ ناگس چھُنہ سُہ وٕزِنۍ آسان کُنہِ جایہِ، سورُے آب چھُ پھٹان اَمے وٕزنہِ مٔنٛزۍ۔ یِتھَے پٲٹھۍ چھُ علم سورُے پھٹان کتہِ پٮ۪ٹھ؟ قرآن پٮ۪ٹھٕے چھُ سورُے علم پھٹان۔ کتھ چھِ سمجھٕنۍ، اللہ تعالیٰ کیٛاہ چھُ تاران فِکرِ یِمن شرک کرن والٮ۪ن، یِمن مشرکیٖنن، یِمن دٮ۪ماغ چھُ خراب گوٚمُت شرکہِ سۭتۍ، یِمن دِلس چھُ پردٕ پیوٚمُت، چشمن چھُ پردٕ پیوٚمُت، یِمن چھُنہٕ اللہ تعالیٰ سٕنٛز ذاتٕے سمجھ یِوان۔ رۄب فرماوان، یِمن ؤنِو، کُس چھُ سُہ ییٚمۍ بنٲو زٔمیٖن قرارٕچ جاے؟ زندگی چھِ ایگزسٹ گژھان صرف زٔمیٖنس پٮ۪ٹھ، یہِ گوٚو ییٚمہِ آیتہٕ سۭتۍ ثٲبت۔ ییٚتہِ چھُ ہوا تہِ برابر مقدارس منٛز موجوٗد، آب تہِ چھُ موجوٗد، روزنہٕ خٲطرٕ یِم ضروٗریت أکِس اِنسانس چھِ، تِم تمام ضروٗریت چھِ اللہ تعالیٰ ہن أمِس مہیا زٔمیٖنس پٮ۪ٹھٕے تھٲمٕژ۔ أمِس چھُ کھٮ۪نہٕ خٲطرٕ رِزق ضروٗرت، یہِ رِزق تہِ چھُ أمِس نیران کتہِ؟ زٔمیٖن منٛزٕے۔ أمِس چھُ پوشاک ضروٗرت، یہِ تہِ گژھِ أمِس دٔستیاب ییٚتی۔ أمِس چھُ شیلٹر ضروٗرت، یہِ تہِ گژھِ أمِس دٔستیاب ییٚتی۔ غرض، أمِس اِنسان سٕنٛز سٲرٕے ضروٗرت گژھِ ییٚتھۍ زٔمیٖنس منٛز پوٗرٕ۔ تٔمۍ بنٲو زٔمیٖن قرارٕچ جاے۔ امہِ پتہٕ، وجعل خلالها أنهارا وجعل لها رواسي وجعل بين البحرين حاجزا۔ کُس چھُ ییٚمۍ زٔمیٖن بنٲو قرارٕچ جاے؟ نمبر 1۔ بیٚیہِ کٔمۍ کرِ زٔمیٖنس منٛز نہرٕ جٲری؟ آب چھُ ژۄپٲرۍ، ڈوٗرِس منٛز چھُ آبٕے آب، شہبادس منٛز چھُ آبٕے آب۔ یِم نہرٕ آبہٕ چہِ کٔمۍ کرِ جٲری؟ اللہ تعالیٰ ہن۔ آبہٕ چہِ یِم کۄلہٕ کٔمۍ کرِ جٲری؟ اللہ تعالیٰ۔ تَلہٕ حض تمام اِنسان گٔژھِن جمع، پتہٕ دٔپِن، یتھ کۄلہِ والو از آب، ہیٚکہِ نا وٲلِتھ؟ والن وول کُس؟ حضرت اللہ جل شانہ جل ذکرہ۔ کٔمۍ کرِ زٔمیٖنس منٛز کۄلہٕ جٲری، نہرٕ جٲری؟ امہِ پتہٕ رۄب فرماوان، وجعل لها رواسي وجعل بين البحرين حاجزا۔ کُس چھُ سُہ ییٚمہِ زٔمیٖنٕچ بیلنس برقرار تھاونہٕ خٲطرٕ، ییٚمیُک توازن برقرار تھاونہٕ خٲطرٕ اتھ زٔمیٖنس پٮ۪ٹھ دٔچھِنۍ تہِ پہاڑ کرِ کھڑا، کھووٕرۍ تہِ پہاڑ کرِ کھڑا، شمال و مشرق اور مغرب و جنوب، ییٚمہِ رۄبن پہاڑ کرِ کھڑا، یہِ زٔمیٖنُک توازن برقرار تھاونہٕ خٲطرٕ۔ اللہ تعالیٰ ہس ورٲے ہیٚکہِ نہٕ یہِ کٔرِتھ۔ اگر زٔمیٖنس اللہ تعالیٰ ہن ژۄپٲرۍ پہاڑ آسن نہٕ کھڑا کٔرمٕتۍ کینٛہہ، تۄہہِ چھا باسان یہِ زٔمیٖن ہیٚکہِ اکہِ پہرٕ خٲطرٕ بیلنس کٔرِتھ؟ یہِ ہیٚکہِ ہا پنُن توازن برقرار تھٲوِتھ؟ کِہیٖنۍ ہیٚکہِ ہا نہٕ تھٲوِتھ۔ یہِ زٔمیٖن چھُ پنُن توازن برقرار تھٲوِتھ، تِکیازِ مضبوٗط پہاڑ چھِ امہِ کٮ۪ن ژورن اطرافن کھڑا کٔرمٕتۍ حضرت رۄبن۔ پہاڑن پٮ۪ٹھ چھِ أسۍ گژھان منٛزٕ ٹریکنگ کرنہٕ خٲطرٕ، یا أسۍ چھِ منٛزٕ گژھان انجوائمنٹ کرنہٕ خٲطرٕ پہاڑن پٮ۪ٹھ۔ ہے، آز گژھو أسۍ جنگل کُن۔ دل چھُ خۄش گژھان یِمن جاین گٔژھِتھ۔ کُنہِ ساتہٕ گژھِ پہاڑ کِس دامنس تل کٔمۍ بِہِتھ یہِ غور کرُن، یوٗت عظیٖم پہاڑ اگر سٲری لُکھ گژھن جمع، ہیٚکہِ نا کھڑا کٔرِتھ؟ اکھ پہاڑ گژھِ نہٕ کھڑا۔ یہِ کٔمۍ بنوو یہِ پہاڑ؟ یہِ پہاڑ ہیٚکہِ نہٕ اللہ تعالیٰ ہس ورٲے کھڑا کٔرِتھ۔ اللہ تعالیٰ ہس ورٲے ہیٚکہِ نہٕ کانٛہہ پہاڑ کھڑا کٔرِتھ۔ ییٚتٮ۪ن چھُ اَسہِ باغ ویری ناگُک، اَتھ سۭتۍ چھُ لۄکُٹ مۄکُٹ پہاڑ، لۄکُٹ مۄکُٹ جنگل۔ تُہۍ کٔرِو اَتھ پٮ۪ٹھ کُنہِ ساتہٕ غور۔ غور کرُن چھُ عبادت۔ غور کرُن چھُ عبادت۔ أسۍ چھِ غور کران مگر باقٕے چیٖزن پٮ۪ٹھ۔ کُس ٹیٖم زینہِ، کٔمِس ٹیٖمس کۭتیاہ پوینٹس آیہِ، کُس ٹیٖم کتٮ۪ن چھُ ٹیبلس منٛز وٕنکیٚس، پٲکِستان واتیا وۄنۍ فاینلس کِنہٕ کِہیٖنۍ نہٕ، ییٚمہِ گلی نیرن تمہِ گلی چھِ یِہے پریشٲنی، کٔمۍ کۭتیاہ رنہٕ کٔرۍ، کُس کتٮ۪ن چھُ وٕنکیٚس۔ اگر ییٚمۍ ہور تہٕ ہُمۍ زیوٗن، پٲکِستان واتہِ یوٚتن، اگر ہُمۍ زیوٗن تہٕ یہِ واتہِ یوٚتن۔ أسۍ چھِ امہِ پریشٲنی کھیٚمٕتۍ۔ تدبر کٔرِو یِمن پہاڑن پٮ۪ٹھ، یِمن علاقن منٛز تُہۍ روزان چھِو نا، ییٚتہِ چھُ تدبر کرُن زیادٕ تُہنٛدِ خٲطرٕ سہل تہٕ آسان، کیازِ تۄہہِ چھِ جنگل تہِ نزدیٖک، پہاڑ تہِ چھِ، آبہٕ کۄل تہِ چھِ یپٲرۍ جٲری، آبہٕ کۄل تہِ چھِ رَوان تہٕ دَوان۔ تدبر کرُن چھُ عبادت۔ تدبر کرُن چھُ کیٛاہ؟ عبادت۔ تدبر کٔرِو یِمن پہاڑن پٮ۪ٹھ، یِم پہاڑ کُس ہیٚکہِ اللہ تعالیٰ ہس ورٲے کھڑا کٔرِتھ؟ یِم پہاڑ ہیٚکہِ نہٕ اللہ تعالیٰ ہس علاوٕ کھڑا کٔرِتھ۔ رۄب چھُ تی ونان، کُس چھُ ییٚمۍ یِم مضبوٗط پہاڑ کٔرۍ کھڑا؟ کُس چھُ سُہ ییٚمۍ دۄن سمندرن درمیان کیٛاہ؟ ییٚمۍ دۄن سمندرن درمیان روک تھام کوٚر، پردٕ ترٛووُن دۄن سمندرن درمیان۔ اکہِ سمندر منٛز چھُ میوٗٹھ آب وسان، بیٚیہِ سمندر منٛز چھُ ٹیوٚٹھ آب وسان۔ میوٗٹھ چھُنہٕ ٹیٚٹھِس سۭتۍ رلان، ٹیوٚٹھ چھُنہٕ میٖٹھِس سۭتۍ رلان۔ یہِ پردٕ کٔمۍ کوٚر حٲیِل یِمن دۄن سمندرن درمیان؟ یہِ کوٚر حضرت رب العالمین۔ أإله مع الله۔ یِمن ؤنِو، أمِس رۄبس ہیٚکیٛاہ بیٚیہِ کانٛہہ معبوٗد ٲسِتھ؟ أمِس ہیٚکیٛاہ بیٚیہِ کانٛہہ شریٖک ٲسِتھ؟ ییٚمۍ ییٖتیٛاہ مضبوٗط پہاڑ کٔرۍ کھڑا، أمِس چھا کٲنٛسہِ شریٖکٲتۍ سٕنٛز ضروٗرت؟ أمِس چھا کٲنٛسہِ سادن وٲلۍ سٕنٛز ضروٗرت؟ أمِس چھا کٲنٛسہِ مشورٕ دِنہٕ وٲلۍ سٕنٛز ضروٗرت چھس حض؟ أإله مع الله، أمِس ورٲے ہیٚکیٛاہ معبوٗد کانٛہہ ٲسِتھ؟ اَمہِ پتہٕ فرماوان رۄب، یہِ چھِ اہم آیت، بل أكثرهم لا يعلمون، بل أكثرهم لا يعلمون۔ اکثریت بوزِ یہِ کتھ، یا رسول اللہ، کلہٕ تہِ ہلاوٮ۪ن، دپن یہِ چھُ صحیح، مگر مانن نہٕ، عقلہِ ہُنٛد استعمال کرن نہٕ کینٛہہ۔ برابر چھُ یی گژھان سانہِ یتھ کٔشیٖرِ منٛز، سانٮ۪ن بستین منٛز۔ اکثریتس برونٛہہ کنہِ ییٚلہِ یِم آیتہٕ چھِنہ یِوان، کلہٕ چھِ تِم ہلاوان، آنکار چھِ تِم بڑِ بڑِ دِوان آنکار، مگر مانان چھِنہٕ۔ عقلہِ چھِنہٕ پتہٕ کٲم ہٮ۪وان کینٛہہ، یہِ کتھ چھِنہٕ تسلیٖم کران کینٛہہ عقلی طور۔ بوزان چھِ واریاہ، مگر ماننہٕ خٲطرٕ چھِنہٕ تیار۔ تیٚلہِ تہِ ونن، یہِ گوٚو پوٚز، اللہ تعالیٰ چھُ سورُے کرن وول، مگر تیٚلہِ چھا یہِ اپُز؟ ییٚمہِ ساتہٕ نعوذ باللہ، نعوذ باللہ، ثم نعوذ باللہ، ییٚمہِ ساتہٕ اللہ تعالیٰ ہس کھور پھِسلیو، نعوذ باللہ، ییٚمہِ ساتہٕ رۄبس پایہِ مُبارک پھِسلیو تہٕ تٔمِس کٔر شیخ عبدالقادر جیلانیَن تھپھ، نعوذ باللہ۔ مانن سورُے، مگر یِم چیٖز کرنس کیٛاہ؟ یِم چیٖز رلاونس۔ اہن حض، تیٚلہِ کتہِ ونن شیخ عبدالقادر جیلانی رحمہ اللہ کُن کرن یِم اپُز کتھٕ منسوٗب، یِم من گھڑت قصہٕ تہٕ کہٲنی منسوٗب، یِمن ہٕنٛز بُنیاد ہواہس پٮ۪ٹھ چھِ، دپن شیخ عبدالقادر جیلانی رحمہ اللہن ووٚن، تٔمۍ ووٚن، اگر نبی کریم صلی اللہ علیہ وسلم اسہِ برونٛہہ آسہِ ہے نہٕ آمُت کینٛہہ، اسہِ آسہِ ہے سارنٕے لوٗکن ہٕنٛدِ مغفرتُک تیٚلہِ اعلان کرنومُت اللہ تعالیٰ سۭتۍ۔ نعوذ باللہ ثم نعوذ باللہ۔ یہِ کۭژاہ تہمت چھِ، یہِ کوٗتاہ اپُز چھُ۔ تیٚلہِ کتہِ ونہِ ہن نبی صلی اللہ علیہ وسلم ییٚمہِ ساتہٕ معراجس درٛایہِ تہٕ تِمن پیٚیہِ شیخ عبدالقادر جیلانی رحمہ اللہ بیٖٹھۍ پتھر تہٕ تِمو دٲرۍ پنٕنۍ شانہٕ تہٕ تِہنٛدٮ۪ن شانن پٮ۪ٹھ تھوٚو پتہٕ پنُن پایہِ مُبارک محمد عربی۔ اپُز، اپُز قصہٕ کہٲنی من گھڑت، لُکھ اسناونہٕ خٲطرٕ، لُکھ خۄش کرنہٕ خٲطرٕ، پبلک گژھِ نہٕ راوُن کینٛہہ۔ پبلکُک سُہ اثر و رسوخ بچاونہٕ خٲطرٕ یِم چیٖز تِمن نیک تہٕ صالح بُزرگن کُن منسوٗب کران، یہِ چھُنہٕ صحیح، یہِ چھُنہٕ صحیح کینٛہہ۔ یِم حض بوزن یہِ سورُے، کلہٕ ہلاین، آنکار دِین، مگر اکثریت ہیٚیہِ نہٕ عقلہِ کٲم، اکثریت ہیٚیہِ نہٕ عقلہِ کٲم کینٛہہ۔ امہِ پتہٕ چھُ رۄب فرماوان، أمن يجيب المضطر إذا دعاه ويكشف السوء ويجعلكم خلفاء الأرض أإله مع الله۔ اے محمد صلی اللہ علیہ وسلم، یِمن مشرکینن ؤنِو، دٔپِوکھ، ییٚلہِ تُہۍ غمگیٖن چھِو آسان، پتہٕ چھِو اللہ تعالیٰ ہس آلو لایان، تُہُنٛد آلو چھُنا رۄب بوزان؟ ییٚلہِ انسان چھُ پریشٲنی منٛز آسان، پریشٲنی ہٕنٛدِس عالمس منٛز چھُ یہِ کرٛٮ۪کھ لایان، أمۍ سُنٛد آلو کُس بوزان؟ اللہ تعالیٰ۔ پریشٲنی منٛز ہیٚکیٛاہ کانٛہہ سٲنۍ پریشٲنی دوٗر کٔرِتھ؟ اللہ تعالیٰ ہس علاوٕ ہیٚکہِ حض کانٛہہ پریشٲنی دوٗر کٔرِتھ؟ کٕہٕنۍ ہیٚکہِ نہٕ دوٗر کٔرِتھ۔ پریشٲنی دوٗر کرن وول چھُ ذاتِ ذوالجلال حضرت تٔمِس ورٲے ہیٚکہِ نہٕ کانٛہہ سٲنۍ پریشٲنی کٲسِتھ۔ کانٛہہ ہیٚکہِ نہٕ سون تکلیٖف دوٗر کٔرِتھ، کانٛہہ ہیٚکہِ نہٕ سٲنۍ مُصیٖبت دوٗر۔ اللہ تعالیٰ ہس علاوٕ چھُنہٕ یہِ کٲنٛسہِ اختیار۔ سٲنۍ مُصیٖبت کیٛاہ کرِ دوٗر؟ سٲنۍ تکلیٖف کیٛاہ کرِ دوٗر؟ سانہِ پریشٲنی کیٛاہ کرِ دوٗر؟ سٲنۍ حاجت کیٛاہ کرِ روا؟ یہِ سورُے چھُ در دستِ حضرت۔ وَإِن يَمْسَسْكَ اللَّهُ بِضُرٍّ فَلَا كَاشِفَ لَهُ إِلَّا هُوَ وَإِن يَمْسَسْكَ بِخَيْرٍ فَلَا رَادَّ لِفَضْلِهِ۔ اگر بہٕ کٲنٛسہِ خٲر واتناو، اے محمد صلی اللہ علیہ وسلم، تٔمِس ہیٚکہِ نہٕ شر واتنٲوِتھ۔ اگر بہٕ کٲنٛسہِ شر واتناو، ییٚمِس اللہ تعالیٰ شر واتنایہِ، تٔمِس ہیٚکہِ نہٕ خٲرا تہِ واتنٲوِتھ۔ خٲر تہِ مےٚ نِش، شر تہِ چھُ مےٚ نِش، یہِ چھُ میٲنِس اختیارس اندر۔ اللہ تعالیٰ چھُ فرماوان، یِمن ؤنِو، ییٚلہِ تُہۍ پریشان چھِو آسان، پتہٕ چھِو آلو لایان، تُہُنٛد آلو کُس چھُ بوزان؟ اللہ تعالیٰ ہس ورٲے ہیٚکیٛاہ کانٛہہ سون آلو بوٗزِتھ؟ کٕہٕنۍ ہیٚکہِ نہٕ بوٗزِتھ۔ یِمن قبرن پٮ۪ٹھ تُہۍ آلو دِنہِ چھِو نا گژھان، تِم چھِ پانہٕ محتاج۔ میٚژِ سۭتۍ میٚژ۔ تِم ییٚلہِ قیامت کہِ دۄہ کھڑا یِن کرنہٕ، تِمن یی وننہٕ کہِ کیٛاہ تۄہہِ چھا لُکن ووٚنمُت کہِ اَسہِ ٲسۍزیو آلو لایان؟ تَتی عیسیٰ روح اللہ علیہ السلامس پرٛژھنہٕ، ییٖتِس جلیل القدر پیغمبرس۔ عیسیٰ علیہ السلامس وَنہِ رۄبہٕ، کیٛاہ ژےٚ چھُتھا یِمن لوٗکن ووٚنمُت میٲنۍ کٔرۍزیو عبادت، مےٚ زٲنۍزیو رۄبہٕ سُنٛد اولاد؟ سُہ دَپہِ، اے میانہِ رۄبہٕ، بہٕ چھُس پاک اَمہِ چیٖز نِش، مےٚ چھَنہٕ اَمہِ چیٖزٕچ دعوت دِژمٕژ۔ یِم چھِ غلط کران، یِم چھِ اَپُز کران یہِ مےٚ کُن منسوٗب۔ مُمکِن چھُ یِم بُزرگ تہِ وَنن تی پگاہ، رۄبا، اَسہِ چھَنہٕ اَمِچ دعوت دِژمٕژ، اَسے چھِ توحیٖدٕچ دعوت دِژمٕژ۔ اہن حظ، شیخ عبدالقادر جیلانی رحمہ اللہن کٔر ٲخرس پٮ۪ٹھ پننِس اولادس یِہوٚے نصیحت، ترٛےٚ کتھٕ وننس، التوحید، التوحید، التوحید۔ گوٚبرا، توحید، توحید تہٕ توحید۔ اصل ووٚننس، گوٚبرا، ابتداہس منٛز تہِ گژھی توحید آسُن، درمیانس منٛز تہِ گژھی توحید، ٲخرس پٮ۪ٹھ تہِ کیٛاہ گژھی آسُن؟ توحید۔ شیخ عبدالقادر جیلانی رحمہ اللہ پننِس نیٚچوِس نصیحت کران۔ یُتھ جلیل القدر بُزرگ آسہِ ہا، تٔمِس نِش چھا یِم چیٖز مُمکِن کہِ یِم چیٖز کرِ ہے سُہ بیان عوامس؟ یہِ عوام چھُ تٔمِس متعلق بیان کران۔ یِمن قبرِ والٮ۪ن تُہۍ آلو چھِو نا لایان، یِم چھِ پانہٕ محتاج، دانے دانے کے محتاج۔ یِمن قبرِ والٮ۪ن تُہۍ آلو چھِو لایان، یِم چھِ مغفرتٕکۍ محتاج، یِم چھِ رۄبہٕ سٕنٛدِ رحمتٕکۍ محتاج۔ مےٚ چھُ اللہ تعالیٰ سُنٛد قسم، یِمن قبرن پٮ۪ٹھ ٲسۍزیو منٛزٕ منٛزٕ گژھان۔ سُنت چھُنہ زیارتِ قبور گژھُن گژھِ۔ پتہٕ ٲسۍزیو وٕچھان پننِس دورس منٛز یِم خۄجہِ چھِ گُزریمٕتۍ، یِم بادشاہ چھِ گُزریمٕتۍ پننِس دورس منٛز، تِہنٛدٮ۪ن قبرن پٮ۪ٹھ چھِ آسان جانور بِہِتھ، تِم آسان تچھان تِہنٛدٮ۪ن قبرن۔ گگرو چھُ آسان میٚژ نٮ۪بر کٔڑمٕژ تِہنٛدٮ۪ن قبرن۔ تِمن پیٖڑٮ۪ن پٮ۪ٹھ چھِ آسان جانور رٮ۪کہٕ ترٛاوان۔ تِمن چھُنہٕ یہِ تہِ اختیار آسان أمِس جانورس ژلناوِہن اتٮ۪ن، اتھ قبرِ پٮ۪ٹھ پننہِ دیٖہنس نہٕ بیہنہٕ۔ چھا اختیار؟ بہٕ اوسُس راتھ ژورِ ناگام یپٲرۍ بڈگٲمۍ سایڈس ونان، مےٚ دوٚپ، مےٚ ہسا میلیو موقعہٕ اکہِ دۄہ، بہٕ گوس دہلی اندر۔ دہلی منٛز چھِنہ مغل بادشاہن ہٕنٛدۍ بٔڑۍ بٔڑۍ بادشاہ دفن، تِہنٛزٕ قبرٕ موٗجوٗد۔ اکبر بادشاہ سٕنٛدِ قبرِ پٮ۪ٹھ گوس بہٕ، تتھ وٕچھ مےٚ جانورو رٮ۪کہٕ کرِمژٕ۔ مےٚ گوٚو تعجب، مےٚ دوٚپ، اکبر یُتھ ہیوٗ خطرناک بادشاہ، ییٚمِس تاریٖخن لقب دیُت اکبر the great. یِم چھِ زٕے بادشاہ یِمن تاریٖخن ووٚن the great, Alexander the Great, Akbar the Great. وۄنۍ چھِ یہِ الگ کتھ پتہٕ، تِم ٲسیا گریٹ یا نہ ٲسیا، سُہ چھُ الگ مسلہٕ، مگر تاریٖخن ووٚن یِمن دۄشوٕنی، یِم چھِ the great. أمِس اکبرنہِ قبرِ پٮ۪ٹھ اوس جانور بِہِتھ، سُہ اوس تتھ پٮ۪ٹھ رٮ۪کہٕ ترٛاوان۔ أکِس موقعس پٮ۪ٹھ آسہِ ہا نہٕ أمِس بادشاہس مٔچھ، آسہِ ہا بیہنہٕ برونٛہہ سونٛچان ہتہِ لٹہِ کہِ أمۍ سٕنٛدِس بٕتھِس پٮ۪ٹھ بیہما کِنہٕ، تیٖتۍ آسہِ ہن خُدام آسان واو کران۔ آز چھُ جانور بیہوان قبرِ پٮ۪ٹھ رٮ۪کھ کران، یہِ تہِ چھُنہٕ اختیار بادشاہس أمِس جانورس ژلنایہِ ہے اتٮ۪ن، کِہیٖنۍ چھُس نہٕ اختیار۔ یِمن بُزرگن نِش تُہۍ گژھان چھِو نا، یِمن چھُنہٕ جانور ژلراونُک اختیار۔ چٲنۍ دُکھ، درد، تکلیف، غم، ہم کتہِ ہیٚکن یِم دوٗر؟ رۄب چھُ یِہے کتھ سمجھاوان، توحید چھُ سمجھُن۔ توحید چھُ بُنیاد، یہِ چھُ اساسِ دیٖن۔ اگر توحیدٕے اَسہِ کمزور اوس، توحیدٕے توٚر نہٕ فکرِ، تُہنٛز نماز تہِ ضایع، تُہنٛد روزٕ تہِ ضایع، تُہنٛد حج تہِ ضایع، تُہنٛد صدقات تہِ ضایع، تُہنٛد خیرات تہِ ضایع، تُہنٛد زکوٰۃ تہِ ضایع، تُہنٛد امر بالمعروف ضایع، تُہنٛد نہی عن المنکر ضایع، تُہنٛز تمام عملہٕ ضایع، اگر توحیدس منٛز سیٚزر اوس نہٕ۔ توحیدس منٛز گژھِ سیٚزر آسُن۔ حامد کمال الدین چھُ اکھ عالم اکھ، أمِس سۭتۍ چھُ واریاہن معاملن منٛز اختلاف تہِ۔ یہِ چھُ أکِس جایہِ پننہِ کِتابہِ منٛز لیکھان، دپان، اگر تُہۍ کٲنٛسہِ صاحبس، پننِس دوستس، پننِس رشتہٕ دارس آسِوٕ خط سوزُن، أمِس چھِ چِٹھۍ سوزٕنۍ، دپان، لازمی طور چھُ اتھ چِٹھِ نٮ۪بر کنہِ تُہۍ أمِس پننِس دوستہٕ سُنٛد، أمِس پننہِ رشتہٕ دار سُنٛد چھُ اتھ پٮ۪ٹھ ایڈریس مینشن۔ اتھ چھُ ایڈریس لیکھُن۔ اگر ایڈریس صحیح آسہِ اتھ پٮ۪ٹھ، اگر پتہ اتھ پٮ۪ٹھ صحیح آسہِ، خط تہِ واتہِ صحیح جایہِ۔ اگر ایڈریسٕے غلط گوٚو، خط واتہِ ہا صحیح جایہِ؟ مےٚ چھُ خط سوزُن ویری ناگ، بہٕ لیکھٕ خط اسلام آباد، یہِ واتیا پننہِ جایہِ؟ دٔپِو نہ۔ حامد کمال الدین چھُ دپان، توحید چھُ رۄب سُنٛد ایڈریس، توحید چھُ رۄب سُنٛد پتہ۔ اگر تۄہہِ توحید درست اوسوٕ، یۄس تہِ تُہۍ عمل کٔرِو، سۄ واتہِ صحیح پتہس پٮ۪ٹھ، صحیح ایڈریسس پٮ۪ٹھ۔ اگر توحید یہِ ایڈریسٕے غلط اوس، پتہٕے غلط اوس، تُہۍ کانٛہہ تہِ عمل کٔرِو، سۄ عمل واتہِ نہٕ صحیح پتہس پٮ۪ٹھ، سۄ واتہِ نہٕ صحیح ایڈریسس پٮ۪ٹھ کِہیٖنۍ۔ توحید چھُ اساسِ دیٖن، توحید چھُ سمجھُن۔ غم ہم دوٗر کرن وول چھُنہٕ اللہ تعالیٰ ہس علاوٕ۔ کوئی آپ کا غم، کوئی آپ کی درد، اس کو دور نہیں کر سکتا، کوئی آپ کی پریشانی کو دور نہیں کر سکتا سوائے حضرت اللہ جل شانہ۔ رۄب چھُ فرماوان، أإله مع الله تعالى الله عما يشركون۔ کیٛاہ اللہ تعالیٰ ہس ورٲے بیٚیہِ کانٛہہ معبوٗد؟ رۄبس ورٲے بیٚیہِ کانٛہہ یہِ حظ عبادتس لایق؟ نہ، اللہ تعالیٰ ہس ورٲے نہٕ عبادتس لایق۔ یِم حظ کرن یہِ تسلیٖم، مگر کرن یہِ تی، کرن یِم تی، یِمن کرُن آسہِ۔ تسلیٖم کرن یِم تمام کتھٕ، مگر مانن نہٕ کینٛہہ۔ توحید سمجھو میانیو عزیزو، اگرچہِ موضوع اوس نہٕ مےٚ یہِ کینٛہہ، مےٚ اوس ذہنس منٛز موضوع بنومُت، آخرت حوالہٕ کرو کتھ، مگر بستی اندر وٲتِتھ یہِ مےٚ سُمٮ۪ل گٔے پننہِ جایہِ محسوٗس، مےٚ باسے بوٗ کہِ ییٚتہِ چھِ توحیدٕچ ضروٗرت، یتھ علاقس خصوٗصاً۔ یہِ چھِ صاف کتھ، شفاف کتھ۔ ممکن چھُ یہِ ہیٚکہِ کٲنٛسہِ ٹیٚٹھ لٔگِتھ یتھ گامس منٛز یا تۄہہِ اندر کٲنٛسہِ، مگر پوٚز چھُ پوٚز۔ کہتا ہوں وہی بات، سمجھتا ہوں جسے حق، میں زہر ہلاہل کو کبھی کہہ نہ سکا کند، اپنے بھی خفا مجھ سے، بیگانے بھی ناخوش۔ یہِ چھُنہٕ مےٚ پرواہ، حقیٖقت چھِ یی۔ اور ییٚمہِ علاقٕچ چھِ یِہے حقیٖقت، ییٚتہِ چھِ جایہِ جایہِ یِم چیٖز۔ رۄب سُنٛد توحیٖد نہٕ کُنے، لُکھ چھِ شرکس پتہٕ لٔگۍمٕتۍ۔ ہتھ ہتھ معبوٗد چھُ کھڑا کٔرمٕتۍ۔ پرٛٮ۪تھ بستی منٛز چھُ اکھ نوٚو معبوٗد۔ پرٛٮ۪تھ بستی منٛز چھُ اکھ نوٚو رِزق رسا۔ پرٛٮ۪تھ بستی منٛز چھُ اکھ نوٚو مُشکِل کُشا۔ پرٛٮ۪تھ بستی منٛز چھُ اکھ نوٚو غریٖب نواز۔ پرٛٮ۪تھ بستی منٛز چھُ اکھ نوٚو داتا گنج۔ اللہ تعالیٰ ہس سۭتۍ چھُ لُکو رِشتَے ژوٚٹمُت۔ اللہ تعالیٰ سُنٛد خوف چھُ ختم گوٚمُت۔ رۄب سُنٛد تقویٰ چھُ سانیو دِلو منٛز نٮ۪بر درٛامُت۔ توحیٖد سمجھو، توحیٖد۔ تیٚلہِ ہیٚکہِ سانٮ۪ن مسٲیلن حل گٔژھِتھ۔ اَسہِ نَے توحیٖدٕے چھُنہٕ وٕنہِ فِکرِ توٚرمُت۔ ییٚلہِ نہٕ دیٖنس منٛز اَسہِ دیٖنٕچ اساسٕے فِکرِ توٚر، دیٖنٕچ بُنیادٕے سمجھ آیہِ، باقٕے دیٖن کیٛاہ یی اَسہِ؟ اَسہِ کیٛاہ یی باقٕے دیٖن سمجھ؟ اَسہِ چھُنہٕ توحیٖدٕے وٕنہِ فِکرِ توٚرمُت۔ عربٕکۍ مُشرِک تہِ ٲسۍ کیٛاہ؟ تِم ٲسۍ توحیٖدس اندر یِم ویٚٹھۍ ویٚٹھۍ چیٖز ٲسۍ نا، تِم ٲسۍ تسلیٖم کران۔ تِمن ٲسۍ ونان، تُہۍ کٔمۍ کٔرِوٕ پٲدٕ؟ تِم ٲسۍ ونان، رۄبن۔ تۄہہِ کُس چھُو رِزق دِوان؟ تِم ٲسۍ دپان، رۄب۔ تِم ٲسۍ کینٛہہ ویٚٹھۍ ویٚٹھۍ چیٖز تسلیٖم کران۔ تِم ٲسۍ دپان، یہِ کرن وول چھُ حضرت اللہ۔ زندگی دِنہٕ وول کُس؟ تِم ٲسۍ دپان، رۄب۔ تِمن ٲسۍ ونان، موت دِنہٕ وول کُس؟ تِم ٲسۍ دپان، رۄب۔ تِم ٲسۍ کران توحیٖد العبادہس منٛز شرک۔ یعنی تِم ٲسۍ نہٕ تنہا اللہ تعالیٰ سٕنٛز عبادت کرنہٕ خٲطرٕ تیار، باقٕے ٲسۍ تِم خالق، مالک، مدبر، منتظم، رِزق رسا، مُشکِل کُشا کٔمِس زانان؟ اللہ تعالیٰ۔ اَسہِ چھِ یِم شعبہٕ تہِ اللہ تعالیٰ سٕنٛدی تقسیٖم کٔرمٕتۍ۔ رِزق ذِمہٕ دار چھُ اکھ، غریٖب نواز ییٚمِس ونان چھِ، داتا گنج گوٚو بیٛاکھ، فلانی گوٚو بیٛاکھ، مُشکِل کُشا گوٚو بیٛاکھ، اَتھٕ روٚٹ کرن وول گوٚو بیٛاکھ۔ یِم تمام شعبہ جات چھِ اَسہِ تقسیٖم کٔرمٕتۍ۔ عزیزو، توحیٖد سمجھو، اللہ تعالیٰ سٕنٛز ذات سمجھو۔ ییٚلہِ مےٚ رۄب ترِ نا فِکرِ، پتہٕ بٹکہٕ نہٕ بہٕ۔ مےٚ چھُنہٕ اصل رۄب فِکرے توٚرمُت۔ مےٚ چھُنہٕ اللہ تعالیٰ سٕنٛز صحیح انٹروڈکشن۔ اگر رۄب سُنٛد صحیح تعارُف آسہِ، تیٚلہِ آسہِ مےٚ فِکرِ توٚرمُت کیٛاہ گوٚو۔ قل هو الله أحد، الله الصمد، لم يلد ولم يولد ولم يكن له۔ یہِ آسہِ مےٚ تیٚلہِ سمجھ آمُت، مےٚ چھُنہٕ یِہوٚے سمجھ آمُت۔ رۄب سُنٛد تعارُف چھُ ضروٗری حٲصِل کرُن۔ رۄب دِیِن بوٗزِتھ عمل کرنُک توفیٖق۔ مُمکِن چھُ مےٚ کوٚر عرض کہِ یہِ اوس نہٕ مےٚ موضوٗعٕے ذہنس اندر، مگر امہِ موٗجوٗب مےٚ دوٚپ، نہ، توحیٖدٕچ چھِ ضروٗرت، خاص کٔرِتھ یِم اَسہِ یُس پنُن یہِ ینگ جنریشن چھِ، یِم اَسہِ پنٕنۍ یار دوس چھِ، بٲے چھِ، ہم عمر چھِ، ساتھی چھِ، یِمن چھِ توحیٖد زاننٕچ واریاہ زیادٕ ضروٗرت۔ کیازِ یہِ شرکہِ ہُنٛد انہِ گوٚٹ وٕچھِتھ، یہِ ظُلمت وٕچھِتھ، یہِ شرکہِ ہُنٛد یہِ یلغار وٕچھِتھ چھُ انسان دپان، نہ، توحیٖدٕچ تلوار ہٮ۪تھ تہِ گژھِ سون جوان کھڑا۔ آسُن۔ اللہ تعالیٰ دِیِن بوٗزِتھ عمل کرنُک توفیق۔ تُہنٛز پریشٲنی کٔرِن اللہ تعالیٰ دوٗر، سانہِ پریشٲنی کٔرِن اللہ تعالیٰ دوٗر۔ بہٕ چھُس پننِس برادر سُنٛد، پننِس محترم سُنٛد ناظمِ تبلیغ، یِم اَسہِ تحصیٖلس چھِ، اللہ تعالیٰ تھٲیِن یِمن تہِ سلامت۔ تۄہہِ سارنٕے کٔرِنو اللہ تعالیٰ پنٕنۍ رٲچھ تہٕ رفاقت۔ باقٕے ذمہ دارن سان، ییٚمہِ یوٗنٹ کٮ۪ن ذمہ دارن سان، اکھ رٕژ کوٗشش اکھ چھِ گٔمٕژ۔ بستی منٛز چھِ مسجد شریف تعمیٖر گوٚمُت۔ مےٚ چھُ باسان، شاید ٲسۍ یہِ محترم ونان کہِ یہِ چھِ أمۍ گرٕ وٲلۍ زٔمیٖن اَمہِ خٲطرٕ وقف کٔرمٕژ آنٛگنہٕ منٛزٕے۔ اللہ تعالیٰ کٔرِنو اَمہِ بدل تۄہہِ جنتس اندر گرٕ عطا، انشاءاللہ۔ رب العالمین کٔرِن تۄہہِ سارنٕے پنٕنۍ حفاظت۔ قدمِ سخنِ درہمِ یِمو یتھ مسجد شریفس منٛز تعاوُن چھُ کوٚرمُت، اللہ تعالیٰ کٔرِن تِہُنٛد سُہ تعاوُن قبوٗل۔ یِمو رُت مشورٕ چھُ دیُتمُت مسجد حوالہٕ، اللہ تعالیٰ کٔرِن، بنٲیِن تِمن تہِ سُہ توشے آخرت، زادِ راہِ آخرت۔ رب تھٲیِن یِمن سانٮ۪ن باین سلامت، لۄکٹٮ۪ن بچن سلامت، سانٮ۪ن بیٚنٮ۪ن سلامت، ماجن سلامت۔ اللہ تعالیٰ کٔرِنو رٲچھ رفاقت تۄہہِ سارنٕے۔ أقول قولي هذا، أستغفر الله لي ولكم ولسائر المسلمين والمسلمات.